اسلام علیکم، امید کہ تُہۍ سٲری ٲسِو ٹھیٖک. أسۍ تہِ چھِ ٹھیٖک الحمدُاللہ. رۄب تھٲیِن تۄہہِ صحت سلامت تہٕ اَسہِ تہِ. تۄہہِ آسوٕ توٚرمُت فِکرِ کہِ آز کیٛاہ بَناوو أسۍ. آز چھِ اَسہِ ژامَن تہٕ دال بَناوٕنۍ. یہِ چھِ گژھان واریاہ مَزٕدار. أڑۍ چھِ بَناوان دال ٹھوٗل، دال تہٕ نَدٕرۍ. آز بَناوو أسۍ دال تہٕ ژامَن. دال ٲس مےٚ چھٔجمٕژ تہٕ ترٛٲوٕنۍ مےٚ پرٛیشرَس منٛز. یہِ چھِ مےٚ رَلنِل دال، مۄنٛگ، مُسُر تہٕ چَنہٕ دال. لٔج مےٚ پرٛیشرَس منٛز، بیٚیہِ ترٛاوَس گَنٛڈٕ زٕ پھٔلۍ چھِ مےٚ ژٔٹمٕتۍ تِم تہِ ترٛاوَس اوٗرۍ. یِمَن چھِ مےٚ بٔڑۍ بٔڑۍ خاش کٔرمٕتۍ، لۄکٕٹۍ لۄکٕٹۍ نہٕ کینٛہہ. بیٚیہِ ٹماٹر زٕ، یِمَن تہِ چھِ مٔنٛزۍ کٔرمٕتۍ ترٛےٚ ترٛےٚ ژور ژور خاش. بیٚیہِ نیٖل مَرژٕوانٛگَن ترٛےٚ بٔڑۍ تہٕ بیٚیہِ ترٛاوَس آب اوٗرۍ وۄنۍ. آب ترٛاوہوس تیوٗت کہِ یُس اَسہِ ضوٚرَتھ آسہِ. اگر موٚٹ آسَن کھٮ۪وان تیٚلہِ ترٛاوہوس کَمٕے، اگر تٔنۍ آسَن کھٮ۪وان تہٕ تیٚلہِ ترٛاوہوس زیادَے پَہَم. تہٕ بیٚیہِ ترٛاوَس نوٗنَس ترٛےٚ چَمچہِ، بیٚیہِ ترٛاو بَتہٕ لیٚدرِ چَمچہِ ڈۄڈ. بہٕ چھَس اُمید کَران تۄہہِ یہِ میون ویٖڈیو پَسنٛد، اٮ۪نٛڈَس تام وٕچھزیو تہٕ سَبسکرٛایب کٔرۍزیو مےٚ ضٔروٗر، لایِک تہِ ٲسۍزیو کَران تہٕ بیٚیہِ ٲسۍزیو کوٚمٮ۪نٛٹ تہِ ٲسۍزیو ضٔروٗر کَران. بیٚیہِ ترٛٲومَس بٲدیان چَمچہِ تہٕ وۄنۍ لاگہٕ بہٕ یہِ ہاکہٕ ٲلِس پٮ۪ٹھ. تَتھ چھِ مےٚ ژٕنۍ تھَمٕژ ترٛٲیِتھ گۄڈَے تہٕ دِمہٕ بہٕ اَتھ کھالَن رَلاو اَصٕل پٲٹھۍ تہٕ پَتہٕ دِمہوس سیٖٹی پانٛژھ شےٚ یَتھ منٛز یہِ سیٚنہِ. کیٛازِ ہر کٲنٛسہِ چھِ آسان پَیی، ہر کانٛہہ زَنان چھِ رَنان، تِمَن چھِ پَے آسان کہِ کٔژ سیٖٹی لَگن کیٛاہ لَگان. کُنہِ دالہِ چھِ لَگان، اگر رازما دال آسہِ تَتھ چھِ لَگان زیادٕ سیٖٹی تہٕ یَتھ چھِ لَگان کَمٕے پرٛیشَر. وۄنۍ وٲج مےٚ یہِ تہٕ مےٚ وٕچھ اَتھ اوس لوٚگمُت. مےٚ لوٚگ وۄنۍ بَنٹَن اَکھ، اَتھ منٛز لٔگۍ مےٚ تٔمۍ تِلَس ترٛےٚ چَمچہِ، ترٛےٚ کرٛنٛڈۍ یَتھ وَنان چھِ. تہٕ وۄنۍ یوٗتاہ یہِ مطلب یہِ گَرم گژھِ تیٖل یِیہِ تہٕ اَتھ ترٛٲو مےٚ بٲدیان چَم سوری اَتھ ترٛٲو مےٚ زیٖر چَمچہِ اَکھ، بیٚیہِ ترٛٲو مےٚ تیز پَتہٕ اَکھ تہٕ بیٚیہِ ترٛاو بہٕ اَتھ پَتہٕ ہُمہِ منٛز اَکھ چَمچہِ موٚٹ پَہَم. ترٛاوَس وۄنۍ پھٮ۪کھ کہِ اگر بہٕ اَتھ ڈایریکٹ پھٮ۪کھ ترٛاوہا یہِ اوس تیٖل توٚت تہٕ سۄ دَزِ ہا. وۄنۍ ترٛاو بہٕ أتھۍ منٛز پھٮ۪کھ تہٕ بیٚیہِ چھِ مےٚ ژامَن، پَتہٕ سۄ تہِ ترٛاوَس پَتہٕ اوٗرۍ. وۄنۍ ترٛاوَس پھٮ۪کھ تہٕ رَلاو اَصٕل پٲٹھۍ. وۄنۍ رَلاو یہِ اَصٕل پٲٹھۍ اَتھ منٛز تہٕ ترٛاوہوس پَتہٕ ژامَن اوٗرۍ. بیٚیہِ ترٛاوہوس پَتہٕ یہِ دال یۄس پرٛیشرَس منٛز چھِ اَسہِ، سۄ تہِ ترٛاوہوس اوٗرۍ. تُہۍ کٔرۍزیو اَکہِ لَٹہِ ضٔروٗر ٹرٛاے یِتھ کٔنۍ دال رَننَس، پَتہٕ ؤنۍزیو تُہۍ واقعی چھِ گژھان یہِ مَزٕدار. لیٚدٕر باسے مےٚ کَم تہٕ لیٚدرِ چَمچہِ ترٛوو اَتھ مےٚ بیٚیہِ تہٕ بیٚیہِ ترٛٲومَس مَرژٕوانٛگَن پھٮ۪کھ تہِ بیٚیہِ اوٚڑ چَمچہِ، کیٛازِ کَم زیادٕ ہٮ۪کو أسۍ کٔرِتھ ٹیسٹہٕ مُطابِق. أسۍ چھِ یہِ چھُ یُتھ یُس کھٮ۪وان آسہِ تَمے مُطابِق ہیٚکہِ مَرژٕوانٛگَن ترٛٲوِتھ تہٕ لیٚدٕر باسے مےٚ کَم تہٕ اَمی ترٛٲوٕس مےٚ لیٚدٕر بیٚیہِ. وۄنۍ ترٛاو بہٕ یہِ سٲرٕے دال أتھۍ منٛز، بیٚیہِ ترٛاو یہِ ژامَن گۄڈٕ. یہِ چھِ مےٚ گۄڈَے تھٲومٕژ فرٛاے کٔرِتھ تہٕ کیٛازِ یہِ مےٚ دوٚپ گۄڈَے اگر بہٕ سورُے ہاوٕ تہٕ ویٖڈیو چھُ زیادٕ بوٚڑ گژھان، اِسلیے چھَس بہٕ سورُے ہاوان کینٛہہ. ژامَن تَلٕنۍ یہِ چھِ ہر کٲنٛسہِ تَگان تہٕ یہِ چھُنہٕ ضٔروٗری ہاوُن کینٛہہ. بیٚیہِ ترٛوو مےٚ کٲشِر گٮ۪و چَمچہٕ اَکھ تہٕ وۄنۍ ترٛاو بہٕ اَتھ بیٚیہِ پَتہٕ یہِ رَلاو اَصٕل پٲٹھۍ تہٕ ترٛاو پَتہٕ بہٕ سٲرٕے دال اوٗرۍ تہٕ دِمہوس پَتہٕ پاکھ. یہِ مطلب اَتھ ژامنہِ تہِ گژھِ مَزٕ آو ژُنُن مَزٕ تہِ سورُے تہٕ اَمی دِمہوس پَتہٕ پاکھ. اَتھ ترٛاو مےٚ یہِ سورُے اوٗرۍ تہٕ وۄنۍ تھاو بہٕ اَتھ ہاکہٕ ٲلِس پٮ۪ٹھ یہِ لگ بگ أڑِس گٲنٛٹَس یوٚت اَتھ گرٛٮ۪کھ وٮ۪کھ یی، مَزٕ تہِ گژھٮ۪س گژھُن. اینٛڈَس تام وٕچھزیو میون ویٖڈیو تہٕ ضٔروٗر کٔرۍزیو سَبسکرٛایب تہِ، کیٛازِ تُہۍ چھِو وٕچھان تہٕ سَبسکرٛایب چھُ شاید وٕچھُن گژھان مٔشِتھ کَرُن. تہٕ مےٚ چھِ اُمید بیٚیہِ اَکہِ لَٹہِ وَنُن کہِ مےٚ چھِ پنٛنٮ۪ن کٲشِرٮ۪ن بایَن بیٚنٮ۪ن پٮ۪ٹھ پوٗرٕ اُمید کہِ تِم کَرن مےٚ سَپوٹ. بیٚیہِ خۄدایَس حوالہٕ.